Hello? Hey, Kadra? Walaikum salam. Oh, theek par chuka? Aan theek par tha? Me aus kaim do khand. Hey, ite aus baag asmaz kaat, so aus vatun. Baadi mai pans kena chun parvai? Bola, wo itna laag daunra vaag doona, kena chun baadi mai pans hai? Ye tatsin tar su kaat tuliyat. Kaar yek? Magar subah sule pahanas. Ada ada kena chun parvai? Ada pochra khodayas. Magar subah kisi mehar bani kisi sule. Ada ada. Kya kara? Aisa kar kya? Yatha sa rodnu mohok te nebar nyanas. Aisa kare kaim doha. Mana im khaisaban wala kaim dohas. Baar hi vatun magar baharan chute nyanas. Ne kar ta kar kya? Se gareeban khadra chi musibat cha lawa. Dumai te kya karan yatas? Hey, bait asa kya kar? Wa kud gasa? Chuk bekar, tu mai mko bani na hota kya kaim para karun? Ye te chun batai na shi tumul na shi chai na shi noon. Gas kud kaim do karne. Ore lag da unchu. Ore doran chu pata. Bata karan dil kya na? Aan sa kush kara. Mai sa kare aaj khosh sabon phone. Mai khosh su kaat vato. Chuk bewal, bizo te chuk su bewal. Bosta. Wa kya karte? Kya kisi ne dil phas khandar karun tem zatan? Ye chun mun kas mok ya chuk phale mud virus. Virus chu chuna ichi wana apuz wa thod near gas kan kunja kaim. Ada ne ye te tumul. Why, man, you could die? Could thumb when I was weeping to the kind of. Hey, what was him? Quite a bonum near the bunny bar to Sarungar. چھنا اصلا بہ کر یہ حالت گجہ پتہ نب نکھس تل آ تی روز بہتر ہے خواجہ صاحب چھ خدائے نیک بنوت مز مز دان تو کام دہی تو جانو تم لے زی ترکھ غلام قادر تو کیا کرن السلام علیکم ہے ات رٹ حظ پس ہے مے کورا گنا کی سکای رود موک دس کش کرا ہو یتہ چھ وبا وتن ہے وبا سا چھ پوز مگر اس مسلمان اس پن اثر اللہ وان نال موت اس کرا تی اصل مگر وبا چھ نا یت چلا اس ہا کن دس کش کرت کی چھن کا چھ پوز بڑ مند ماس کا چھ ہے ماس کا سا پیم گرے یا سا دتو مز خوی صوبن پنچو دو بنیا مز کامی دو خوی صوب ون دو بنی کاٹھ سارن گھر آ چھ بنانی چنی قادر صاحب أسۍ ہیٚکو نہٕ گرِ نیبر نیٖرِتھ کیٚنٛہہ اہن سا کیٛازِ یتھ چھُ چلان وٕنکیٚنس بابا گورمینٹ چھُ سانہِ خٲطرٕ کران یہِ لاک ڈاوُن چٲنۍ کتھ چھِ پوٚز مگر بہٕ ما مرن پنُن عیال ما مرن بہٕ پھاکے گرِ عیالُک ذِموار گوٚو خۄداے مےٚ وَن ژٕ ژےٚ کۭتیاہ پونٛسہٕ چھُے ضوٚرتھ دِتو رۄپیہِ ساس جورہ یُتھ بہٕ بیٚہمہٕ ہا تیٚلہِ گرے اہن سا مےٚ کیٛاہ مجبوٗری تیٚلہِ گرِ نیرُن عٲش کٔرِتھ مےٚ چھُ خۄدایَن سوٗزمُت بہٕ دِمے عٲش کٔرِتھ اللہ تعالیٰ کرنا یٲری تیٚلہِ اے بہٕ ہسا دِمے پتہٕ لاک ڈاوُن وتھِ نا پتہٕ کرٕ بہٕ موٚزوٗرۍ دۄہا دۄہا بہٕ دِمے پتہٕ واپس نمچی وزم تانۍ ہے پتھر کیازِ تھٲیِتھ اتھ ما ہیٚکو مےٚ لٲگِتھ بٔلکیٚس ژےٚ اوسُے کینٛہہ یا مےٚ اوس کینٛہہ میانہِ سۭتی چون عیال وَل نہ چٲنۍ کتھ چھِ پوٚز چٲنۍ کتھ چھِ فرض سپدان ہے اہن سا پوٚز ہسا چٲنۍ کتھ ہسا چھِ پوٚز اوسُے کینٛہہ أسۍ سپدو پتہٕ عیالٕے گۄناہ کار چلو وَل سا شُکُر کھیٚل چیٚکھ سینیٹایزر سۭتۍ تہٕ دوا مٔتھۍ زِ یِمن بیٚیہِ پنٕنٮ۪ن اَتھن احتیاط چھُ بوٚڑ چیٖز ژٕ کر کٲم ہہ ژٕ نیر گرٕ ہے بہٕ ہسا نیرٕ وۄنۍ گرے تیٚلہِ چلو اللہ تعالیٰ کرِ نہ یٲری بہٕ دِمے پگاہ پتہٕ یِم واپس چھُنا ٹھیٖک کینٛہہ چھُنہٕ پرواے کینٛہہ چھُنہٕ پرواے ییٚمہِ ساتہٕ ژےٚ خۄش گژھِ بننے تمہِ ساتہٕ اَدٕ سا بیٚہہ رۄبَس سوال اَدٕ سا نیر خۄدایَس ہے زوٗنے ہے تلے یوٗرۍ نیر تہٕ گۄڈٕ اَتے خۄدایَن ہیٚکو رُت شارٕ گٔیَس مےٚ خۄجہِ صٲبَس کامہِ اچھا تَپٲرۍ اوس کُس تام نیک نفرا پَکان دوٚپُن ژٕ کُس چھُ کامہِ درٛامُت آز چھِ لاک ڈاوُن یَتھ چَلان ژےٚ بٕے نہ گَرِ بِہُن مےٚ دوٚپمَس أسۍ چھِ غریٖب اِنسان أسۍ کیٛاہ کَرو اَسہِ چھِ کامہِ دۄہسٕے پٮ۪ٹھ ہے سُہ اوس خۄدایَن نیک بَنومُت
تٔمۍ کٔڑۍ رۄپیَس 5-8 ساس چَنٛدٕ منٛزٕ دوٚپُن ہَتہٕ یِم گٔے حالات ژےٚ تھاو وۄزُم یہِ کَتہِ چھِنَے وٕچھِ اَتھ اَنو وٕچھ بہٕ سودا وودا سورُے گَرٕ سودا کَمہِ چی ٹٮ۪نشَن سُہ اوس خۄدایَن بَنومُت نیک اِنسان بہٕ چھُس دَپان اگر نہٕ یَتھ نیک اِنسان یَتھ دُنیاہَس پٮ۪ٹھ آسان اَنہِ کِتھ پٲٹھۍ چَلہِ تیٚلہِ بہٕ اَنے وۄنۍ سودا گَرٕ سودا سورُے چھُنا ٹھیٖک آ تھاو ژٕ آب گرٛکوُن میٛانہِ خۄدایا آز گٔے گَرِ 4 دۄہ پھاکَے سوزتان کانٛہہ یُس مےٚ مٔزوٗرۍ دۄہ دِیے کَرٕ تہٕ بہٕ کَرٕ کیٛاہ اَسلامُ علیکُم وعلیکُم السلام اَتھ رٔٹِتھ پَتھ آز چھِ بٮ۪مٲرۍ مےٚ وَن تہٕ ماسٕک کَتہِ چھِ ہے ماسٕک حظ پیٚیَم گَرے آز گٔیَم گَرِ 4 دۄہ پھاکَے ژٕ کیٛاہ کَران ییٚتہِ بہٕ اوسُس وٕچھان اورٕ ما یِیہِ کانٛہہ یُس مٔزوٗرۍ دۄہ دِیے سۄ کَتہِ گٔیے مٔزوٗرۍ پٲدٕ ژےٚ چھِنا وۄنۍ گَرِ کِہیٖنۍ نوٗن چاے ہے تیٚلہِ کَتہِ حظ آسہٕ ہا ییٚتہِ بِہِتھ تیٚلہِ حظ آسہٕ ہا بہٕ أنٛدرٕ بِہِتھ 2-3 دۄہ چھی مےٚ مگر یَتھ کَرٕ نہٕ بہٕ ییٚتہِ لاک ڈاونَس منٛز کَرٕ نہٕ بہٕ کینٛہہ بہٕ دِمَے ژےٚ کوتاہ چھُے وۄنۍ ضوٚرَتھ وۄنۍ یَتھ حظ یہِ حظ دِکھ یَتھ نوٗن یہِ سودا یِیے نوٗن چاے کینٛہہ چھُنہٕ پَرواے یُتھ یہِ لاک ڈاوُن یَتھ وَتھِ پَتہٕ دِ مےٚ کامہِ 2-3 ہاں بہٕ حظ دِمَے ژیر بیٚہہ گَرِ کیٛاہ بیٚہہ گَرِ یور نٮ۪بَر گژھِ نہٕ پھیرُن کینٛہہ بیٚیہِ گژھِ ماسٕک تھاوٕنۍ لٲگِتھ شُکُر حظ شُکُر یہِ چھُ گورمٮ۪نٛٹ کَران سانہِ خٲطرٕ شُکریہ شُکریہ بَچَن یہِ گٔے چٲنۍ مہربٲنی ژےٚ کوٚر ماسکہٕ وغٲرٕے چھُ پھیران شُکُر خۄدایَس کُن پَزِ اَسہِ خۄدایَس سوزان وول بہتر چھِ نیرُن وۄنۍ گَرَے أمۍ تہِ ووٚن پوٚزٕے اَتٮ۪مَے یہِ کُنٛز یوٗرۍ مےٚ وَن تَتھ ژٕ گٔیَکھا أمِس قٲدرَس نظرِ کَتہِ چھُ سُہ تَتہِ تَتٮ۪تھ چھی نہٕ سُہ ہے ژٕ کیٛاہ وَنان سُہ چھُنہٕ تَتہِ سُے صُبحٲے کامہِ گوٚو تور تٔمِس سُہ کاٹھ روزان تَتہِ وَٹُس ہے دَربٕدَر تَتہِ چھُ سُہ کاٹھ مےٚ ہَسا ووٚن سٲرسٕے تَتہِ تَتٮ۪تھ چھی نہٕ سُہ حظ چھُنہٕ کامے آمُت آز وۄنۍ تَتھ کُنٛز مےٚ اَتہِ مےٚ حظ چھُ گژھُن یور بٮ۪نٛکَس پٮ۪ٹھ ژےٚ کیٛاہ چھُے بٮ۪نٛکَس پٮ۪ٹھ کَرُن مےٚ حظ چھِ پونٛسہٕ کَڑٕنۍ ہے چارا مےٚ حظ چھِ پونٛسہٕ تھٲیمٕتۍ سٲری کٔڑِتھ اَدٕ ژےٚ نَے ووٚنتھٕے نہٕ مےٚ تیٚلہِ آ وۄنۍ کَتہِ وَنہٕ ہا بہٕ گۄڈٕ ژےٚ مےٚ دوٚپ یَتھ گژھِ لاک ڈاوُن مےٚ تھٲے پونٛسہٕ کٔڑِتھ وعلیکُم السلام ٹھیٖک ہے دَسپوٗج سۭتۍ کیٛاہ سا گژھِ وٕنکٮ۪س چھُ ووٚنمُت احتیاط کَرُن ہے احتیاط ہسا چھُ پوٚزُے مگر توتہِ دَسپوٗج کَرٕنۍ ترٛاو أمِس کَر کٲم چاے کَپ دِتھ أمِس ہے کیٛاہ چاے چھےٚ سا کیٛازِ غلام قٲدر اوسُے سوٗزمُت کامہِ سُہ اوس تَتہِ کاٹھ کَران جمع اَدٕ یہِ اوس دَپان سُہ چھُیی نہٕ تَتہِ نہ نہ مےٚ وُچھ سُہ اوس کاٹھَس گیٚجہِ کَران اچھا دوٚپمَس خۄجہِ صٲبَس آس کامہِ 5 دۄہ بَنیو کامہِ دۄہ گَرِ اوسُم نہٕ نہ اوسُم تیٖل نہ مَرژٕوانٛگُن نہٕ نوٗن نہ بَتہٕ تَوَے گوٚوُس مجبوٗری کامہِ دۄہ کَرنہٕ خٲطرٕ اَدٕ سُہ کوٚت گوٚو پَتہٕ سُہ ژھُن مےٚ پَتہٕ گَرٕ کٔڑِتھ مےٚ یَتھ حظ چھِ بٮ۪مٲرۍ عجیٖب اِنسانَس حظ چھُکھ ژٕ کیٛازِ ہے مےٚ کامہِ دۄہ کَرِہے نہٕ سا مےٚ تَتہِ کامہِ دۄہ ہیٚکہِ ہے سُہ لاک ڈاوُن ؤتھِتھ کٔرِتھ مگر ژٕ کٔرۍ زِ کٲم تٔمِس کٔرۍزِ حاجَس ؤنِتھ تٔمِس 10 رۄپیہِ 1,000 زٕ 3 ہے بہٕ کیٛاہ کھٮ۪مہٕ ہا سا پونٛسہٕ لاک ڈاوُن وٲتہِ بہٕ دِمہٕ ہَس پونٛسہٕ وٕنکٮ۪نَس چھِ رۄپیَن 10 ہٕنٛز ضوٚرَتھ وٕنکٮ۪س چھَنہٕ کامہِ دۄہٕچ ضوٚرَتھ کینٛہہ وٕنکٮ۪ن گژھِ زُو بَچُن یہِ خۄدایَن چھُ نہ خۄجہِ صٲبا یوٗت سوٗزمُت وٕنۍ اوسُکھ وَنان نیٚچوِ اے ٹی ایمَس پٮ۪ٹھ گژھ اوسُے وَنان دِیو یوٗرۍ ژےٚ دوٚپُس پونٛسہٕ چھُم کٔڑِتھ ہے ہسا کٔڑِتھ ہیٚچھُم اَدٕ کیٛاہ کَرٕ ہا مےٚ دوٚپ یَتھ گژھِ لاک ڈاوُن بہٕ تھاو پونٛسہٕ کٔڑِتھ رۄپیہِ دَہ گژھن گَرِ آسنہِ نٮ۪بَر نیر سا ہَمسایَن تہِ نظر مےٚ وَن تہٕ ژےٚ کُس سۄ چھا کوٚرُتھ ہَمسایَن مےٚ کوٚر نہٕ سۄ چھِ کیٚنٛہہ کوٗشِش چھُس کَران تُل چاے میٛانہِ دٔچھِس چاے نہ چَم نہٕ بہٕ کیٚنٛہہ گوٚبرا ہے ژےٚ سا چاے کَپ کیٛاہ یُتھ کال ژٕ نٮ۪بَر کُن نیرَکھ ہَمسایَن دِکھ نظر اَما چیا چاے بہٕ کیٛاہ چاے چٮ۪مہٕ بہٕ چھُس کَران کوٗشِش میٛانہِ دٔسۍ گژھِ یہِ فٲیدٕ ہَمسایَن یِوان چھُنہٕ کیٚنٛہہ آرام گوٚژھُکھ یُن کامہِ دۄہ چھُنہٕ ضوٚرَتھ کیٚنٛہہ وٕنکٮ۪نَس گوٚبرا اَسہِ ہا پَزِ ہے ہَمسایَس گۄڈٕ نظر دِنۍ اَہن راتھ اوس نہ وَنان یہِ ہَمساے مےٚ چھِنہٕ پونٛسَے أسۍ چھِ پھاکَے تہٕ ییٚمہِ ہا مہٕ ترٛایہِ میٛانہِ أچھ وۄنۍ چھےٚ بہٕ چایہِ بیٚکھ ژےٚ گٔیَم أچھ یَلہٕ وۄنۍ چھِ بہٕ چایہِ اَہن گوٚبرا یہِ پَزِ یہِ ہَسا چھِ صحیح کَتھ اَسہِ پَزِ ہے نٮ۪برٕ گۄڈٕ ہَمسایَس وٕچھُن ہَمسایَس چھا کیٚنٛہہ مےٚ چھِ رۄپیہِ 10 بہٕ چھُس دَپان زَہرِ اَسہِ سارنٕے رۄپیہِ 10 چانہِ کھیٚیہِ نہٕ کٕہٕنۍ اگر ژٕ وٕنکٮ۪س کٲنٛسہِ تہِ رۄپیَس 2,000 پَگاہ ہَس کامہِ دۄہ صحیح صحیح نہ یہِ ہَسا چھِ صحیح صحیح تیٚلہِ دِمو گۄڈٕ یِمنٕے نظر ژٕ کَر گوٚبرا کٲم اَلمارِ منٛز چھِ پونٛسہٕ تَتہِ وٕچھ تَتہِ کوتاہ چھُ تِم کَڑ تہٕ یوٗرۍ أسۍ نیرو دُشوے مٔلۍ پَتھر ییٚتہِ دِمو یِمَن غریٖب غُرباتَن نظر اَہن یہِ چھِ صحیح کَتھ یہِ چھِ صحیح کَتھ ییٚمے مےٚ حظ أچھ مٔژراے ماسٕک ہے ماسکہٕ ہَسا اَنہِ مَژٕ تِم ہَسا کیٛاہ چَنٛدَس
موسم گٔڑِتھ گُزریو. نہ یہِ چھِ صحیح کَتھ. گوٚبرا وۄتھ دِ کُنٛز یور. مےٚ چھا اِجازت؟ چاے کَپ چوتھ نہٕ کِہیٖنۍ. چاے کَپ چو مےٚ. نیر سا رۄبَس حوالہٕ. گوٚبرا کوٗن چھِ أکِس دارِ پٮ۪ٹھ تہٕ اَتہِ کَر تِم اَتہِ کَر تِم پونٛسہٕ. أسۍ دِمَن تِمَن نظر یِم ہَمسایَن. أمۍ مےٚ گاش ہُنٛد أچھَن بَنے اوس اَتھ سٔنۍ تھٕے. اَہن ییٚکیٛاہ بہٕ تہِ وۄتھَے تیٚلہِ وۄتھ تیٚلہِ وَلو أتی کَڑو تہٕ دِمو نظر. اے خۄدا.